ماشاء اللہ، وٕچھِو کِژھ شب دیگ بنے اَسہِ۔ شُکُر تس ذاتِ پاکس کُن۔ ٹینٛگلن پٮ۪ٹھٕے چھُ یہِ تیار کرُن تہٕ پوٗرٕ پاکھ گژھِ اتھ لگُن۔ پتہٕ وتہٕ پٮ۪ٹھے ٲسۍ سٲنۍ جد یہِ شب دیگ بناوان تہٕ واریاہ مزٕ اوس لگان۔ وۄنۍ چھِنہٕ یِم پرٛٲنۍ سِنۍ کُنہِ نظرِ گژھان۔ واے کوٚت گٔے تِم دۄہ۔ السلام علیکم، وۄمید چھِ تُہۍ سٲری ٲسِو صحت و سلامت۔ آز بناوو أسۍ اکھ خاص ڈِش، سۄ گٔے شب دیگ۔ شب دیگ چھِ کٔشیٖرِ ہٕنٛز اکھ مشہوٗر ڈِش، یۄس زن پتہٕ وتہٕ پٮ۪ٹھے سٲنۍ جد ٲسۍ بناوان کٔشیٖرِ منٛز۔ تہٕ وۄنۍ چھِ شب دیگ واریاہ کم یِوان بناونہٕ کٔشیٖرِ منٛز، تِکیازِ اتھ چھُ وقت تہِ لگان زیادٕ تہٕ بیٚیہِ چھنہٕ أزکٮ۪ن لُکن پیشنس تہِ کِہیٖنۍ۔ شب دیگ ٲس یِوان بناونہٕ راتس۔ اتھ چھِ ونٲنی شب، شب مطلب گوٚو راتھ تہٕ دیگ مطلب گوٚو بوٚڑ بانہٕ۔ بٔڑِس بانس منٛز ٲس یہِ راتس پٮ۪ٹھ یِوان بناونہٕ دانس پٮ۪ٹھ یا ٹینٛگلن پٮ۪ٹھ، تہٕ پتہٕ اوس یہِ صُبحس کیُتھ یِوان کھٮ۪نہٕ گرما گرم بتہٕ سۭتۍ۔ شب دیگ چھِ یِوان سبزی تہِ بناونہٕ تہٕ مازس تہِ بناونہٕ۔ أڑۍ چھِ سبزی تہٕ ماز یِکوَٹَے اتھ شب دیگ بناوان۔ نیٚبرِمٮ۪ن ریاستن منٛز تہِ چھِ شب دیگ یِوان بناونہٕ، مگر تتھ تہٕ یتھ چھِ آسان آسمان تہٕ زٔمیٖن فرق۔ کٔشیٖرِ ہٕنٛز شب دیگ چھِ واریاہ مزٕدار گژھان۔ اتھ منٛز چھِ خاص کٔشیٖرِ ہٕنٛدۍ مسالہٕ استعمال یِوان کرنہٕ، یتھ منٛز زن پرٛان چھُ، یتھ منٛز زن گنڈٕ تہِ چھُ، یتھ منٛز زن باقٕے مسالہٕ زات تہِ چھِ۔ تہٕ أزکِس یتھ ویڈیوس منٛز بناوو أسۍ شب دیگ، مگر یہِ بناوو أسۍ سہل تہٕ آسان شب دیگ۔ حالانکہ یہِ آسہِ نہٕ اوتھینٹک شب دیگ کینٛہہ، یتھ منٛز زن أسۍ سٲری مسالہٕ آسن استعمال گژھان۔ تہٕ مگر یہِ أزِچ شب دیگ بناوو أسۍ تِمن چیٖزن، یِم اَسہِ گری موٗجوٗد چھِ آسان۔ تہٕ اتھ منٛز کرو أسۍ کینٛہہ سبزی تہِ استعمال۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ شب دیگ پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ساروی کھۄتہٕ گۄڈٕنیتھ نیوٗ مےٚ یتھ پلیٹس پٮ۪ٹھ یہِ کۄکر سیٖنہٕ۔ مےٚ اوس بازرٕ اوٚنمُت کۄکُر اکھ، اتھ تُل مےٚ یہِ سیٖنہٕ تھوٚد۔ اتھ چھِ اسہِ بناوٕنۍ کُفتہٕ۔ امہِ باپتھ نیوٗ مےٚ یہِ مِکسی جار تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ کۄکر سیٖنہٕ۔ بیٚیہِ پھٕٹرو مےٚ یتھ لۄکچہِ کاولہِ منٛز یہِ ٹھوٗل تہٕ یہِ تہِ ترٛوو مےٚ أتھۍ سیٖنس سۭتی۔ اتھ ترٛاوو أسۍ پاوڈر مسالہٕ کینٛہہ۔ بہٕ ترٛاوٕ یتھ یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر، بٕڈ ٲلہٕ اکھ، نوٗن، چِکن مسالہٕ پاوڈر اوٚڑ چمچہٕ، مرژٕ پاوڈر اوٚڑ چمچہٕ تہٕ بیٚیہِ بٲدیان پاوڈر اوٚڑ چمچہٕ۔ سورُے مسالہٕ ییٚتھۍ کۄکر سیٖنس سۭتۍ ترٛٲوِتھ چھِ اَسہِ وۄنۍ یَتھ مَژھ بَناوٕنۍ۔ تہٕ اَمہِ باپَتھ کَرٕ بہٕ مِکسر گرٛایِنڈر استعمال تہٕ أتھۍ مِکسی جارَس منٛز بَناوو أسۍ یَتھ مَژھ۔ تُہۍ ہیٚکِو نیامہِ منٛز تہِ یَتھ دٔگِتھ تہٕ مَژھ بَنٲیِتھ۔ اَمہِ پَتہٕ بَنٲے مےٚ اَتھ لۄکٕٹۍ لۄکٕٹۍ کُفتہٕ۔ اَتھ بَنے یِم 16 لۄکٕٹۍ لۄکٕٹۍ کُفتہٕ۔ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز نیوٗ مےٚ آب تہٕ اَتھ منٛز ترٛوو مےٚ لیٚدرِ چمچہٕ اَکھ۔ تہٕ اَکہِ اَکہِ کٔرِتھ ترٛاوو یِم کُفتہٕ أسۍ سٲری أتھۍ لیٚدرِ آبَس منٛزٕے تہٕ دِمہوس أتھۍ لیٚدرِ آبَس منٛزٕے پھٕکَر۔ 2-5 مِنَٹ پھٕکَر لٔگِتھ پھیٛانو أسۍ یہِ آب یَتھ تہٕ کَڑہوکھ یَتھ چھانہِ منٛز یِم تہٕ تھاوہوکھ سایڈَس کُن۔ تایہِ منٛز نیوٗ مےٚ تیٖل ہنا زیادَے پَہَم، یہِ کوٚر مےٚ ییٚتٮ۪ن پھل تیٖل استعمال۔ تیٖل گرم گٔژھتٕے ترٛاوو أسۍ اَتھ منٛز یِم کُفتہٕ تہٕ یِم تَلہوکھ أسۍ اَصٕل پٲٹھۍ۔ زیادٕ چھِنہٕ زالٕنۍ کینٛہہ، بس لایٹ برٛاوُن کَرہوکھ۔ کُفتہٕ تیار گٔژھِتھ تھٲے مےٚ یِم پلیٹَس منٛز الگ کُن کٔڑِتھ۔ وٕچھِو حظ، یِم چھِ نرم پَہَم ہی گٔمٕتۍ۔ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ بہٕ درٛاوُس نٮ۪بر تہٕ یَتھ گملَس منٛز اوس مےٚ تھوٚومُت یہِ پرٛان ؤیِتھ تہٕ اَتھ پرٛانَس چھُ درٛامُت یہِ پٔژ۔ یہِ پرٛانہٕ پٔژ کَرٕ بہٕ أتھۍ شب دیگہِ منٛز استعمال۔ پرٛان ژھانٛڈیو مےٚ بازرٕ مگر بَنیو نہٕ کِہیٖنۍ۔ مےٚ سوٗنٛچ کہِ یِہوٚے پرٛانہٕ پٔژ ترٛاوٕ بہٕ پرٛانہٕ بدلہٕ اَتھ۔ تیٖلَس منٛز ترٛاوو أسۍ یہِ پرٛانہٕ پٔژ نیُک نیُک کٔرِتھ تہٕ یہِ تَلہون أسۍ۔ یہِ تَلہون أسۍ تیُتھ کال، یوٗت کال نہٕ یہِ ترٛوٚش ترٛوٚش گژھِ۔ تہٕ ترٛوٚش گٔژھتٕے کَڑو أسۍ یہِ ییٚمہِ تِلہٕ منٛز نٮ۪بر تہٕ أتھۍ تِلَس منٛز ترٛاوو أسۍ گَنٛڈٕ زٕ نیُک نیُک کٔرِتھ۔ تہٕ یہِ گَنٛڈٕ تَلہون أسۍ ییٚتھۍ تِلَس منٛزٕے تہٕ کَرہون أسۍ یہِ برٛاوُن۔ کاولہِ منٛز نیوٗ مےٚ کینٛہہ مسالہٕ، مےٚ نی مرژٕوانٛگن پاوڈر چمچہٕ اکھ زٕ، بیٚیہِ دانہِ وَل پاوڈر چمچہٕ اکھ زٕ، شونٛٹھ پاوڈر چمچہٕ اکھ زٕ تہٕ بیٚیہِ بٲدیان پاوڈر چمچہٕ اکھ زٕ۔ تہٕ اَتھ منٛز ترٛوو مےٚ آب تہٕ بیٚیہِ ترٛاوہوس یہِ وٲر۔ وٲر چمچہٕ ترٛاوو اَتھ بوٚڑ ہیوٗ اکھ چمچہٕ تہٕ لاگو أسۍ یَتھ پیسٹ بناوُن۔ پیسٹ تیار گٔژھِتھ چھُ اَسہِ وۄنۍ یہِ ترٛاوُن ییٚتھۍ تِلَس منٛز، یَتھ منٛز أسۍ گَنٛڈٕ توٚل۔ تہٕ گَنٛڈٕ تہِ چھُ وۄنۍ تیار تہٕ یہِ پیسٹ سورُے کَوٕلۍ ترٛاوو أسۍ أتھۍ منٛزٕے۔ سۭتی ترٛاوو أسۍ یَتھ یہِ ٹماٹر پیوٗرے تہِ، یِم چھِ 2 چمچہٕ۔ تہٕ یہِ رلاوہون أسۍ صحیح پٲٹھۍ تہٕ کرہون یہِ مسالہٕ أسۍ سورُے ییٚتھۍ تِلَس منٛزٕے تیار۔ یہِ کرہون أسۍ یوٗت کال تیار، یوٗت کال نہٕ وۄنۍ یہِ وۄزُل ہیوٗ گژھِ۔ وٕچھِو حظ، یہِ گوٚو وۄزُل تہٕ أمۍ ترٛوو اورٕ یہِ تیٖل تہِ نٮ۪بر۔ یہِ چھُ صحیح کَسُن، یِتھ کٔنۍ أسۍ ٹماٹر چھِ صحیح کَسان، بالکل چھُ یہِ مسالہٕ کَرُن تِتھَے کٔنۍ استعمال۔ یوٗتاہ یہِ ترٛوٚش ترٛوٚش آسہِ، تیوٗتاہ گژھِ اَسہِ شب دیگ اَصٕل۔ یَپٲرۍ نیوٗ مےٚ بوٚڑ ہیوٗ دیٖگچہِ تہٕ یَتھ منٛز ترٛاوٕ بہٕ نَدٕرۍ تہٕ گۄگجہِ، یِمَن مےٚ گۄڈٕنیتھٕے لیٚدرِ آبَس منٛز پھٕکَر چھُ تھوٚومُت دِتھ۔ نَدٕرۍ تہٕ گۄگجہِ چھِ گۄڈٕنیتھ صاف کَرٕنۍ، پَتہٕ چھُ یِمَن لیٚدرِ آبَس منٛز پھٕکَر دیُن۔ یِم نَدٕرۍ تہٕ گۄگجہِ ترٛاوہوکھ أسۍ ییٚتھۍ دیٖگچَس منٛزٕے گۄڈٕنیتھ، تہٕ اَمہِ پَتہٕ لاگو أسۍ یَتھ باقٕے چیٖز تہِ ترٛاوُن۔ تہٕ بہٕ ترٛاوٕ یَتھ یِم کۄکَر کُفتہٕ تہِ اوٗرۍ، یِم اَسہِ تیار تھٲیے گۄڈٕنیتھٕے کٔرِتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یِم نِکۍ نِکۍ لۄکٕٹۍ لۄکٕٹۍ کۄکر تان تہِ یَتھ، یِم أسۍ تٔلِتھ ٲسۍ گۄڈٕنٮ۪تھ تھٲمٕتۍ۔ یِم چھِ پَکھِ تِہِرۍ، گردن گنٛڈ، وانٛٹ، کھرکھیوٚل۔ مےٚ دوٚپ، چھُنا صلاح، یِم تہِ ترٛاوَکھ بہٕ أتھۍ منٛزٕے۔ تہٕ مےٚ ترٛٲے یِم اوٗرۍ یَتھ۔ بیٚیہِ ترٛاوو أسۍ یہِ پرٛانہٕ پٔژ، یُس اَسہِ گۄڈٕنٮ۪تھٕے تٔلِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ رُہُن تہٕ أدرَکھ پیسٹ، یُس مےٚ نیامہِ منٛز اوس تھوٚمُت گۄڈٕنٮ۪تھٕے دٔگِتھ۔ یِم ترٛٲے مےٚ اَتھ زٕ ترٛےٚ چمچہٕ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یِم ہوٚکھۍ مرژٕوانٛگن یَتھ، یِم أسۍ گۄڈٕنٮ۪تھٕے ہۄکھنٲوِتھ ٲسۍ تھٲمٕتۍ۔ تہٕ یِم ترٛٲے مےٚ اَتھ زٕ پانٛژھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ مرژٕوانٛگن پیسٹ، یُس اَسہِ گۄڈٕنٮ۪تھٕے تیار اوس تھوٚمُت کٔرِتھ، یہِ مسالہٕ۔ تہٕ یہِ مسالہٕ سورُے ترٛاوو أسۍ ییٚتھۍ دیٖگچَس منٛز اوٗرۍ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ کینٛہہ کھڑا مسالہٕ۔ مےٚ چھِ یِم بٕڑٕ ٲلہٕ زٕ نِمژٕ، سَبٕز ٲلہٕ زٕ ژور، بیٚیہِ رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ، مرژٕ پھٔلۍ زٕ ترٛےٚ تہٕ بیٚیہِ دالچیٖن اَکھ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ آب۔ مےٚ چھِ ییٚتھۍ تایہِ منٛز نِمٕژ یہِ آبہٕ تٲو، یَتھ منٛز اَسہِ یہِ مسالہٕ تیار کریو۔ تہٕ یہِ ترٛٲو مےٚ اَتھ اوٗرۍ، بیٚیہِ ترٛاوہوس وۄنۍ نوٗنہٕ چمچہٕ زٕ ترٛےٚ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ اَتھ منٛز چھِ یِوان بیٚیہِ ترٛاونہٕ بادام پیسٹ، کاجوٗ پیسٹ، دۄدٕ کریٖم، بیٚیہِ تہِ کینٛہہ چیٖز، یِم نہٕ مےٚ ترٛٲے وٕنکیٚس کینٛہہ، تِکیٛازِ تِم ٲسۍ نہٕ موٗجوٗد گَرِ کِہیٖنۍ۔ مگر تَمہِ بغٲر تہِ ہٮ۪کو أسۍ یہِ بَنٲیِتھ۔ یَپٲرۍ تَپٲو مےٚ اِنگیٖٹھ، اِنگیٖٹھ منٛز ترٛٲے مےٚ ژِنہِ پھٔلۍ۔ یِم ژِنہِ چھےٚ وۄنۍ پھالو پھال، تہٕ یہِ دیٖگچہِ تُل مےٚ تہٕ تھوٚو مےٚ یہِ ییٚتھۍ اِنگیٖٹھ پٮ۪ٹھٕے۔ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈَکھنہٕ وۄنۍ۔ یہِ شب دیگ کرہون أسۍ ییٚتھۍ اِنگیٖٹھ پٮ۪ٹھٕے تیار۔ اَتھ لگن 3-4 گھنٹہٕ تہٕ شام تامَتھ چھُ اورٕ تیار گژھان تہٕ آرام سان لگہِ یَتھ پاکھ۔ یۄس یہِ شب دیگ چھِ، اَتھ یوٗتاہ پاکھ لگہِ تٮ۪نٛگلَن پٮ۪ٹھ، تیوٗتاہ چھُ پَتہٕ اَتھ مَزٕ گژھان۔ تہٕ یَپٲرۍ تُلو أسۍ ڈَکھنہٕ تھوٚد، یَتھ آیہِ وۄنۍ گرٛٮ۪کھ، یہِ چھِ وۄنۍ گرٛٮ۪کان۔ پٮ۪ٹھٕ تھاوہوس بیٚیہِ وۄنۍ ڈَکھنہٕ تہٕ گژھِ وۄنۍ یہِ پانَے آرام سان تیار۔ وۄنۍ چھُنہٕ اَتھ ٹوٹل کِہیٖنۍ کَرُن۔ 1-2 گھنٹہٕ گٔژھِتھ ہیوٚتُن وۄنۍ شام تہِ گژھُن۔ شب دیگ تہِ چھِ سٲنۍ تیار گژھان تہٕ منٛزٕ منٛزٕ دِمو أسۍ اَتھ نظر تہِ۔ ڈَکھنہٕ تُلِتھ وٕچھو أسۍ اَتھ ما شرٛپیو رَس یا یہِ ما لاریو۔ تُہۍ چھِو وٕچھان یَتھ چھُ وٕنہِ تہِ رَس تہٕ وٕنہِ تہِ لَگہِ یَتھ پاکھ۔ پوٗرٕ پاکھ لٔگِتھ چھےٚ وۄنۍ سٲنۍ شب دیگ تیار۔ وٕچھِو حظ، کھۄفتَن پٔٹتھٕے وٲج اَسہِ یہِ شب دیگ بۄن کُن، تِکیٛازِ وۄنۍ چھِ راتھ گٔمٕژ تہٕ بیٚیہِ دۄہ صُبحَس کٔر اَسہِ وۄنۍ یہِ چیک۔ وٕچھِو حظ، کِژھ شوٗبہِ دار یہِ شب دیگ چھِ اَسہِ تیار گٔمٕژ۔ تہٕ وۄنۍ لاگو أسۍ یہِ سٔرٕو کَرُن۔ تہٕ مےٚ نیوٗ یہِ بانہٕ، أتھۍ بانَس منٛز پھِرو أسۍ یہِ۔ تُہۍ وٕچھِو رنٛگ تہِ کیُتھ چھُ اَتھ آمُت، تہٕ اِنشاء اللہ آسہِ اَتھ مَزٕ تہِ۔ اگر تُہۍ گرِ پلان چھِو شب دیگ بناونُک، تہٕ گۄڈٕنیتھٕے گژھن اکھ دۄہ برونٛہٕے سٲری چیٖز تیار تھاوٕنۍ کٔرِتھ، یِم شب دیگہِ منٛز لگان چھِ۔ تہٕ امہِ پتہٕ سجاوہون أسۍ ییٚمہِ خشخاش سۭتۍ۔ خشخاش ترٛاوٕ بہٕ اتھ سٲرسٕے یہِ، امہِ سۭتۍ چھُ یہِ واریاہ اوتھینٹک بنان۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ اتھ یہِ ڈراے فروٹ تہِ پٮ۪ٹھٕ تھوڑا سا۔ أسۍ کھٮ۪مو یہِ گرما گرم تٔتِس تٔتِس بتس سۭتۍ، پانس تہِ کھٮ۪مو، گرِکۍ تہِ کھیاناوہوکھ، تہٕ واریاہ مزٕ یی انشاء اللہ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ شب دیگ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاء اللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔